اَوَے چھُ شٲعر فرماوان، دَپان، جنت چھَنہٕ تِژھ کانٛہہ سرایا، اَژہاو تہٕ جنت چھَنہٕ تِژھ کانٛہہ سرایا، بَر ؤتھی چھِس۔ جنت چھَنہٕ تِژھ کانٛہہ سرایا کینٛہہ، یہِ چھُنہٕ شالمور باغ کینٛہہ، اَتھ چھِ بَر ؤتھی۔ جنت چھَنہٕ تِژھ کانٛہہ سرایا، بَر ؤتھی چھِس، اَژہاو تہٕ نیرہاو پَتَے نٮ۪برٕ تہِ کَڑہَن۔ جنت نیوٗ مومِنو پَنُن مال و اولاد قۄربان کٔرِتھ، ژےٚ نَے پِش پوٚکُے پیٚٹھۍ، ژٕ کَتھ چھُکھ ہلم دٲرِتھ؟ فرماوان شٲعر، دَپان، ژےٚ نَے چھُے نہٕ پِش پانہٕ پیٚٹھۍ پوٚکمُت حق کہِ خٲطرٕ، ژٕ کَتھ چھُکھ اُمید تھٲیِتھ کہِ مےٚ دِیہِ اللہ تعالیٰ؟ جنت نیوٗ تِمو، یِمو پَنٕنۍ مال و اولاد قۄربان کٔرۍ، یِمو پَنُن مال، پَنُن جاداد، پَنُن سورُے قۄربان کوٚر، تِہِنٛدِ خٲطرٕ چھِ جنتٕچ بشارت۔ جنت چھُنہٕ صرف محض کانٛہہ سرایا کینٛہہ، اِنسان گژھِ یورٕ گژھِ چکرس تہٕ پَتَے نٮ۪برٕ تہِ کَڑن۔ جنتہٕ خٲطرٕ چھُ تِژھ کوٗشِش کَرٕنۍ، تِژھ محنت کَرٕنۍ، تِژھ عمل کَرٕنۍ، یُتھ اِنسان جنتُک مستحق ہیٚکہِ سپدِتھ۔ اور شٲعر کران بیان کہِ جنت نیوٗ مومِنو پَنُن مال و اولاد قۄربان کٔرِتھ، ژےٚ نَے پِش پوٚکُے پیٚٹھۍ، ژٕ کَتھ چھُکھ ہلم دٲرِتھ؟ جنت ؤنِو تُہۍ صحابہ کبارن، جنت ؤنِو تُہۍ حضرت سمیہ رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت عمار رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت خبیب بن ارت رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ یِمن صحابن، یِمو امہِ خٲطرٕ قۄربٲنی دِژ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تمام حمد و ثنا، تعریف، تمہید چھُ شوبان حضرت اللہ جل شانہ، جل ذکرہ، جل جلالہ ہس کُن۔ بیٚیہِ ٲسِن لچھِ بٔدۍ کرور بٔدۍ درود و سلام، درود و رحمت، درود و برکت، درود و عظمت، عظمت وٲلِس پیغمبر جناب محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ مےٚ کٔرۍ تۄہہِ برونٛہہ کنہِ سورۃ آل عمران کہِ حوالہٕ آیہ مبارکہ تلاوت۔ یتھ آیہ مبارکس چھُ پننہِ پانس برونٛٹھ یِم آیہ مبارکہ اتھ یِوان چھِ، تِمن سۭتۍ خاص اکھ ربطہٕ، خاص اکھ تعلق۔ چونکہ وقت چھُ واریاہ کم، تِم ہٮ۪ککھ نہٕ بہٕ دۄہرٲیِتھ کینٛہہ۔ بس بہٕ کرٕ تِمن ہُنٛد ربطہٕ بیان، أتی یی اَسہِ یہِ آیہ مبارکہ سمجھ۔ یُس یہِ سورۃ آل عمرانُک ٲخری رکوع چھُ، اتھ ٲخری رکوعس منٛز چھُ اللہ تعالیٰ بیان فرماوان، بے شک چھُ زٔمیٖن تہٕ آسمانس منٛز، بیٚیہِ دۄہس تہٕ راتس منٛز، اتھ یِنس گژھنس منٛز عقل والٮ۪ن ہٕنٛدِ خٲطرٕ بجہِ نِشٲنی۔ تِمن ہٕنٛدِ خٲطرٕ چھِ اتھ منٛز نِشٲنی، یِم پروردگارس چھِ آسان یاد کران، گاہے تِم کھڑا آسن، گاہے تِم بِہِتھ آسن یا لیٖٹِتھ آسن، ہر حالتس منٛز چھِ تِم اللہ تعالیٰ سُنٛد ذِکرِ خیر کران۔ اور تِم چھِ غور و فکر کران آسمانس منٛز، زٔمیٖنس منٛز، اللہ تعالیٰ سٕنٛدِس اتھ خلقتس پٮ۪ٹھ غور و فکر کران۔ پتہٕ چھِ اللہ تعالیٰ ہس کران بیان، سبحانک ربنا ما خلقت ھذا باطلا، اے پروردگار، ژےٚ چھی نہٕ یِم چیٖز محض فضوٗل بنٲومٕتۍ، ژےٚ چھی نہٕ یِم چیٖز فضوٗل بنٲومٕتۍ کینٛہہ۔ سبحانک فقنا عذاب النار، اے سانہِ خۄدایہِ، ژٕ چھُکھ پاک تمام عٲبو نِش۔ فقنا عذاب النار، اَسہِ بچٲوزِ نارِ جہنم کہِ عذاب نِش، اَسہِ بچاو عذاب نِش۔ اور اَمہِ پتہٕ چھُ یِہوٚے دُعا تِم برونٛہہ کُن دۄہراوان، ربنا لا تؤاخذنا، اے پروردگار، اَسہِ رٔٹۍ زِ نہٕ۔ یِم مزید دُعا اَتھ منٛز یِم اہلِ ایمان کران، اور ٲخرس پٮ۪ٹھ چھِ تِم اللہ تعالیٰ ہس یہِ دُعا کران کہِ اَسہِ کر سا سُہ سورُے کینٛہہ عطا یُس کینٛہہ اَسہِ ژےٚ وعدٕ دیُتمُت چھُتھ رسوٗلن ہٕنٛدِ ذٔریعہٕ۔ ربنا آتنا ما وعدتنا علی رسلک ولا تخزنا یوم القیامة انک لا تخلف المیعاد۔ اے پروردگار، اَسہِ کر تِم سٲری خیر عطا، تِم سٲری برکت عطا، تِم سارے رحمت عطا، یِمن ہُنٛد ژےٚ اَسہِ وعدٕ دیُتمُت چھُتھ پیغمبرن ہٕنٛدِ ذٔریعہٕ، اور اَسہِ کٔرۍ زِ نہٕ عذابس اندر دٲخل کینٛہہ۔ انک لا تخلف المیعاد، بے شک چھُکھ نہٕ ژٕ وعدٕ خلٲفی کران۔ اللہ تعالیٰ ہس کُن چھُ دُعا، اللہ تعالیٰ کٔرِن اَسہِ سٲری تِم خیر عطا، یِم اَسہِ رسول رحمت صلی اللہ علیہ وسلم ذٔریعہٕ دِنہٕ آمٕتۍ چھِ، یَتھ جماعتس تہِ کٔرِن عطا۔ یِم دُعا کرنہٕ پتہٕ چھِ اللہ تعالیٰ تِمن اہلِ ایمانن جواب دِوان یَتھ آیہِ مبارکس منٛز۔ اللہ تعالیٰ کیٛاہ چھُ جواب دِوان؟ فاستجاب لهم ربهم، یۄس مےٚ آیہِ مبارکہ تلاوت کٔر، اتھ آیہ مبارکس منٛز چھُ یِمن اہلِ ایمانن، یِم اللہ تعالیٰ سٕنٛدِس اتھ خلقتس پٮ۪ٹھ غور و فکر چھِ کران، اور امہِ پتہٕ چھُ تِمن ٲخرتُک تصور یِوان۔ اللہ تعالیٰ چھُ نارِ جہنم کہِ عذاب نِش پناہ منٛگان۔ اللہ تعالیٰ چھُ پیغمبرن ہٕنٛدٮ۪ن تِمن وعدن ہُنٛد اعادٕ کران، اسہِ کر تِم سٲری عطا یِم ژےٚ اسہِ وعدٕ دِتمٕتۍ چھِتھ۔ اللہ تعالیٰ چھُ تِمن یتھ آیہ مبارکس منٛز جواب دِوان، فاستجاب لهم ربهم أني لا أضيع عمل عامل منكم من ذكر أو أنثى۔ پروردگارن دیُت تِمن جواب، اللہ تعالیٰ چھُ تِمن جواب دِوان، پنٕنۍ پروردگارن دیُت تِمن جواب کیٛاہ؟ أني لا أضيع عمل عامل منكم، بہٕ ہسا چھُس نہٕ ہرگز تہِ کٲنٛسہِ عمل کرن وٲلۍ سٕنٛز کانٛہہ عمل ضایع کران۔ تۄہہِ منٛز یُس تہِ کانٛہہ نیکی کرِ، یُس تہِ کانٛہہ عمل کرِ، بہٕ چھُس نہٕ سُہ ضایع کران، چاہے تۄہہِ منٛز سُہ مرد کٔرتن یا زٔنۍ کٔرتن، من ذكر أو أنثى، سُہ چاہے کانٛہہ زٔنۍ کٔرتن یا مرد کٔرتن، یُس تہِ کانٛہہ نیکی کرِ، اللہ تعالیٰ چھُنہٕ تٔمۍ سٕنٛز سۄ نیکی ضایع کران۔ بعضكم من بعض، تُہۍ ہسا چھِو اکھ أکۍ سُنٛد ہم جنس۔ اَسہِ نِش چھِ ہِشی کتھا، اَسہِ نِش چاہے خاتوٗن ٲسۍتن یا مرد ٲسۍتن، یُس تہِ آسہِ نیکی کرِ، اللہ تعالیٰ چھُنہٕ تس سٕنٛز سۄ نیکی ضایع کران۔ یعنی یُس تُہۍ یہِ غور و فکر کران چھِو، اتھ غور و فکرس پتہٕ پتہٕ تُہۍ دعا چھِو پروردگارس منٛگان، اللہ تعالیٰ چھُ تُہنٛد یِم دعا تہِ بوزان، پروردگار چھُنہٕ تُہنٛز یِم نیکی ضایع کرن وول۔ تُہۍ یُس یہِ غور و فکر کران چھِو، اللہ تعالیٰ چھُنہٕ یہِ تُہنٛد یہِ غور و فکر ضایع کرن وول۔ البتہ فالذين هاجروا، یُس تُہۍ دعا کران چھِو کہِ اَسہِ بچٲیزِ نارِ جہنم کہِ عذاب نِش، اَسہِ نِش مٹاو سٲنۍ گۄناہ، یِم سٲنۍ گۄناہ چھُپاو اے اللہ تعالیٰ، یُس تُہۍ یہِ دعا کران چھِو، سۄ گارنٹی ہٮ۪کہٕ نہٕ بہٕ تۄہہِ دِتھ کینٛہہ۔ اَتھ بُنیادس پٮ۪ٹھ کہِ تُہۍ چھِو صرف غور و فکر کران، تُہۍ چھِو اللہ تعالیٰ ہس دعا کران، اَتھ پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ سۄ گارنٹی تۄہہِ دِتھ۔ تۄہہِ چھُس بہٕ یہِ گارنٹی دِوان کہِ بہٕ چھُس نہٕ تۄہہِ منٛز کٲنٛسہِ ہٕنٛز نیکی ضایع کرن وول۔ البتہ گارنٹی ہٮ۪کہٕ نہٕ بہٕ دِتھ کینٛہہ کہِ بہٕ کیٛاہ مٹاو تُہنٛدۍ گۄناہ۔ البتہ تِہنٛدِ خٲطرٕ چھُس بہٕ گارنٹی دِوان، تِمن خٲطرٕ چھُس بہٕ سند دِوان، یِمن یِم صفت آسن، فالذين هاجروا، تِمن چھُس بہٕ گارنٹی دِوان، تِمن چھُس بہٕ سند دِوان، فالذين هاجروا وأخرجوا من ديارهم، یِمو ہجرت کٔر، پتہٕ آے پننیو گرو منٛز کڑنہٕ۔ یِمو ہجرت کٔر حق کہِ خٲطرٕ، یِمو پنٕنۍ گرٕ بار ترٛٲے حق کہِ خٲطرٕ، وأخرجوا من ديارهم، پتہٕ آے پننیو گرو منٛز کڑنہٕ، پنٕنۍ وطن پیٚیَکھ ترٛاوٕنۍ، وأوذوا في سبيلي، پتہٕ آکھ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز رنگ رنگ تکلیف دِنہٕ، وقاتلوا وقتلوا، پتہٕ مٲرِکھ کفار، پتہٕ مٲرِکھ بٲطل، بٲطلن سۭتۍ لوٚڑُکھ، وقتلوا، یا آے قتل کرنہٕ۔ مٲرِکھ یا مارنہٕ آے، لأكفرن عنهم سيئاتهم۔ بہٕ چھُس تِمن ضروٗر بہ ضروٗر گارنٹی دِوان ییٚمہِ کتھِ ہٕنٛز کہِ بہٕ مٹاو تِہنٛدۍ گۄناہ، تِمن ہٕنٛدۍ گۄناہ مٹاو بہٕ۔ ولأدخلنهم جنات تجري من تحتها الأنهار۔ تِمن چھُس بہٕ گارنٹی دِوان، ضروٗر بہ ضروٗر کرکھ بہٕ تِمن جنتن اندر دٲخل، یِمن جنتن تلہٕ آسن نہرٕ پکان، ثوابا من عند الله والله عنده حسن الثواب۔ یہِ آسہِ تِمن اللہ تعالیٰ سٕنٛدِ طرفہٕ بدلہٕ کتھ، یہِ تِمو نیکی کمایمژٕ۔ گویا یتھ آیہ مبارکس چھُ خاص ربط ہُمن آیہ مبارکن سۭتۍ۔ صرف یتھ بُنیادس پٮ۪ٹھ کہِ تُہۍ بِہِو پننِس گرس منٛز، تُہۍ بِہِو کُنہِ غارس منٛز، تُہۍ بِہِو کُنہِ گۄپھِ منٛز، امہِ پتہٕ کٔرِو اللہ تعالیٰ سٕنٛدِس اتھ خلقتس پٮ۪ٹھ غور و فکر، پتہٕ ٲسِو اللہ تعالیٰ ہس دعا کران کہِ اسہِ بچاو نارِ جہنم کہِ عذاب نِش، اسہِ نِش مٹاو سٲنۍ گۄناہ۔ پتہٕ ٲسِو پروردگارس دعا کران کہِ اسہِ کر تِم سٲری خیر عطا، یِم تہِ اسہِ پیغمبرن ہٕنٛدۍ ذٔریعہٕ وعدٕ کوٚرمُت چھُتھ ژےٚ، یِمن خیرن ہُنٛد ژےٚ وعدٕ کوٚرمُت چھُتھ۔ اتھ بُنیادس پٮ۪ٹھ ہٮ۪کہٕ نہٕ بہٕ تۄہہِ گارنٹی دِتھ، تُہنٛز سۄ نیکی کرٕ نہٕ بہٕ ضایع کینٛہہ، مگر گارنٹی چھُس بہٕ دِوان تِمن لوٗکن، یِمن میانہِ وتہِ منٛز پیٚیہِ ہجرت کرٕنۍ، یِم میانہِ وتہِ منٛز یِن پننیو گرو منٛز کڑنہٕ اور یِمن میانہِ وتہِ منٛز یِن تکلیف دِنہٕ، یِم میانہِ وتہِ منٛز یہِ ہسا قتل کرن یا قتل یِن کرنہٕ، تِمن چھُس بہٕ گارنٹی دِوان کہِ تِمن ہٕنٛدۍ گۄناہ مٹاو بہٕ اور تِم ہسا کرکھ بہٕ لٲزمن جنتن اندر دٲخل۔ گویا ییٚمہِ آیہ مبارکہٕ تل چھُ اَسہِ واضح طور پر فکرِ تران کہِ یُس آسہِ یژھان کہِ مےٚ گٔژھ بشارت میلٕنۍ، یِتھ پٲٹھۍ بشارت میٖج تِمن 10 صحابن، یِمن 10 صحابن رسول رحمت صلی اللہ علیہ وسلمو بشارت دِژ دُنیاہس منٛزٕے جنتٕچ۔ اور اگر یژھان چھُ کانٛہہ بندے مومن اللہ تعالیٰ سٕنٛز بشارت کہِ مےٚ گٔژھ بشارت میلٕنۍ اللہ تعالیٰ سٕنٛدِ طرفہٕ، تس سٕنٛدِ خٲطرٕ چھُ بشارت یہِ کہِ سُہ گژھِ حق کہِ خٲطرٕ تیوٗتاہ پنٕنۍ قدم جماوُن، سُہ گژھِ حق کہِ خٲطرٕ تیٖژاہ آواز بُلند کرُن، سُہ گژھِ حق کہِ خٲطرٕ تیوٗتاہ کھڑا گژھُن کہِ تٔمِس گژھِ حق کہِ خٲطرٕ اگر تٔمِس پنُن گرٕ بار تہِ پیٚیہِ ترٛاوُن، حق کہِ خٲطرٕ اگر سُہ مارنہٕ تہِ یی، سُہ گژھِ پنُن زُو تہِ پیش کرُن۔ تٔمۍ سٕنٛدِ خٲطرٕ چھِ گارنٹی اللہ تعالیٰ، تٔمۍ سٕنٛدِ خٲطرٕ چھِ پروردگار بشارت دِوان جنتٕچ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ اللہ تعالیٰ بشارت دِوان کہِ أمۍ سٕنٛدۍ گۄناہ ہسا مٹاوٕ بہٕ۔ گویا کہِ جنتس منٛز دٲخلہٕ گژھنہٕ خٲطرٕ چھُنہٕ صرف نمازِ پابند روزُن کٲفی کینٛہہ، جنتس اندر دٲخل گژھُن چھُنہٕ صرف حج کرُن کٲفی کینٛہہ، جنتس اندر دٲخل گژھُن چھُنہٕ صرف ماہِ رمضان چہِ روزٕ تھاونہِ کٲفی کینٛہہ، جنتس اندر دٲخل گژھنہٕ خٲطرٕ چھُنہٕ صرف زکوٰتُک اہتمام کرُن کٲفی۔ یِمن چیٖزن سۭتۍ سۭتۍ گژھِ آسُن سُہ تٔمۍ سُنٛد پرچار، تٔمۍ سُنٛد سورُے تقدو، تٔمۍ سُنٛد سورُے وۄتھُن بِہُن اَمہِ خٲطرٕ کہِ اسلام گژھِ سربُلند۔ تٔمۍ سُنٛد وۄتھُن، تٔمۍ سُنٛد بِہُن، تٔمۍ سُنٛد پکُن، تٔمۍ سُنٛد ٹُکُن، تٔمۍ سُنٛد قلم، تٔمۍ سٕنٛز زبان، تٔمۍ سٕنٛدۍ قدم، تٔمۍ سٕنٛدۍ اَتھٕ، تٔمۍ سُنٛد سورُے جسم گژھِ آسُن یِہوٚے کوٗشِش کران کہِ اسلام گوٚژھ ہر حالتس منٛز سربُلند۔ تٔمۍ سٕنٛز تقدو گژھِ آسٕنۍ کہِ اسلام گژھِ سربُلند آسُن۔ تیٚلہِ چھِ تٔمِس گارنٹی۔ اور ییٚلہِ پتہٕ تٔمِس یِمن اتھ کامہِ منٛز تکلیٖف یِن دِنہٕ، ییٚلہِ تٔمِس یِمن وتن منٛز تکلیٖف یِن دِنہٕ، ییٚلہِ سُہ حق کہِ خٲطرٕ آواز سربُلند کرِ، امہِ پتہٕ یِن تٔمِس رنگ رنگ تکلیٖف دِنہٕ، تٔمِس پیٚیہِ پنُن گرٕ بار تہِ ترٛاوُن، تٔمِس پیٚیہِ پنُن زُو تہِ پیش کرُن، تیٚلہِ چھِ تٔمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ بشارت کہِ سُہ ہسا گژھِ جنتس اندر۔ اَوَے چھُ شٲعر فرماوان، دَپان، جنت چھَنہٕ تِژھ کانٛہہ سرایا، اَژہاو تہٕ جنت چھَنہٕ تِژھ کانٛہہ سرایا، بَر ؤتھی چھِس۔ جنتس چھَنہٕ تِژھ کانٛہہ سرایا کینٛہہ، یہِ چھُنہٕ شالمور باغ کینٛہہ، اَتھ چھِ بَر ؤتھی۔ جنت چھَنہٕ تِژھ کانٛہہ سرایا، بَر ؤتھی چھِس، اَژہاو تہٕ نیرہاو پَتَے نٮ۪برٕے تہِ کَڑہَن۔ جنت نیوٗ مومِنو پنُن مال و اولاد قربان کٔرِتھ، ژےٚ نے پیش پوٚکُے پیٚٹھۍ، ژٕ کَتھ چھُکھ ہلم دٲرِتھ؟ فرماوان شٲعر، دَپان، ژےٚ نے چھُے نہٕ پیش پانہٕ پیش پوٚکمُت حق کہِ خٲطرٕ، ژٕ کَتھ چھُکھ اُمید تھٲیِتھ کہِ مےٚ دِیہِ اللہ تعالیٰ جنت؟ نہِ تِمو یِمو پنٕنۍ مال و اولاد قربان کٔرۍ، یِمو پنُن مال، پنُن جاداد، پنُن سورُے قربان کوٚر، تِہنٛدِ خٲطرٕ چھِ جنتٕچ بشارت۔ جنت چھُنہٕ صرف محض کانٛہہ سرایا کینٛہہ، انسان گژھِ یورٕ گژھِ چکرس تہٕ پتے نٮ۪برٕ تہِ کڑن۔ جنتہٕ خٲطرٕ چھُ تِژھ کوٗشِش کرٕنۍ، تِژھ محنت کرٕنۍ، تِژھ عمل کرٕنۍ، یُتھ انسان جنتُک مستحق ہیٚکہِ سپدِتھ۔ اور شٲعر کران بیان کہِ جنت نیوٗ مومِنو پنُن مال و اولاد قربان کٔرِتھ، ژےٚ نے پیش پوٚکُے پیٚٹھۍ، ژٕ کَتھ چھُکھ ہلم دٲرِتھ؟ جنت ؤنِو تُہۍ صحابہ کبارن، جنت ؤنِو تُہۍ حضرت سمیہ رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت عمار رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت خبیب بن ارت رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ حضرت بلال حبشی رضی اللہ تعالیٰ عنہس، جنت ؤنِو تُہۍ یِمن صحابن یِمو امہِ خٲطرٕ قربٲنی دِژ۔ جنت ؤنِو حضرت سمیہس، ییٚمہِ ساتہٕ سۄ ابو جہلن رٔٹ ٹارچر زبردست کوٚرنس، صرف ووٚننس یوٗتاہ کہِ سمیہ، وۄنۍ آیکھ نہٕ ژٕ باز کینٛہہ، البتہ یُس مےٚ یہِ پۄتُل اتھس کٮ۪تھ چھُ، یُتُے یوت وَن ژٕ کہِ یہِ تہِ ہیٚکہِ کینٛہہ مدد کٔرِتھ، یُتُے یوت وَن ژٕ کہِ یہِ تہِ چھُ کانٛہہ پاور تھاوان، یہِ تہِ چھُ کانٛہہ طاقت تھاوان۔ حضرت سمیہ رضی اللہ تعالیٰ عنہن تُج تھۄکھ تہٕ یہِ لٲیِن کٔمِس؟ أمِس پۄتلِس۔ اور ابو جہل آو جہلتس لاینہٕ، أمۍ تُج تیٖر، یہِ لٲیِن کتھ؟ حضرت سمیہ رضی اللہ تعالیٰ عنہس شرم گاہس۔ أمِسٕے سۭتی اوس گٔنٛڈِتھ، أمِسٕے حضرت سمیہ سۭتی اوس گٔنٛڈِتھ حضرت عمار بن یاسر رضی اللہ تعالیٰ، أمۍ سُنٛد جوان لڑکہٕ۔ یہِ تہِ اوس برہنہ، أمۍ سٕنٛز موج تہِ ٲس آمٕژ برہنہ کرنہٕ۔ أمۍ سُنٛد خاندار اوس حضرت یاسر، سُہ تہِ اوس بیٚکِس ستوٗنس سۭتۍ گٔنٛڈِتھ، سُہ تہِ اوس برہنہ۔ ترٛٮ۪نوَے بٲژ ٲسۍ اَکی گرٕکۍ برہنہ کٔرِتھ۔ اوس حضرت سمیہس لگٲوُکھ تیٖر شرم گاہس، یہِ آیہِ اَمی سۭتۍ شہیٖد کرنہٕ۔ أمِس پرٛژھِو تُہۍ جنت کیٛاہ گوٚو؟ جنت پرٛژھِو تُہۍ حضرت عمار، حضرت یاسر رضی اللہ تعالیٰ عنہس، ییٚمِس زبردست ٹارچر کرنہٕ پتہٕ ابو جہلن زٕ بٔڑۍ بار اوٗنٹ أنۍ، پتہٕ گوٚنٛڈُن اکھ تٔمۍ سُنٛد زانَے مُبارک أکِس اوٗنٹس، بیٛاکھ آو گنٛڈنہٕ بیٚکِس اوٗنٹس، تہٕ زٕ چھلہٕ آیہِ کرنہٕ تِہنٛدِس جسمِ مُبارکس۔ جنت پرٛژھِو تُہۍ حضرت یاسر رضی اللہ تعالیٰ عنہس۔ تِم کران بیان کہِ أسۍ ٲسۍ رسول رحمت صلی اللہ علیہ وسلمن سۭتۍ مسجد قبہٕچ تعمیٖر کران۔ ییٚمہِ ساتہٕ أسۍ مسجد قبہٕچ ٲسۍ تعمیٖر کران، بہٕ ہسا اوسُس سٮ۪ٹھاہ خۄش۔ بہٕ اوسُس اگر عام صحابہ اوس اکھ اکھ کٔنۍ تُلان، اکھ اکھ سیٖر تُلان، بہٕ اوسُس تُلان زٕ زٕ خوشی ہٕنٛدِ سبب۔ حالانکہ اوٚتَس تامَتھ اوس حضرت عمار بن یاسر رضی اللہ عنہ دۄشوَے گٔمٕتۍ شہیٖد، مول تہِ تہٕ موج تہِ۔ اَمہِ پَتہٕ اوس یہِ کُنُے زوٚن، نہ خانٛدر تہٕ نہ کانٛہہ چیٖز۔ دَپان، بہٕ ہسا اوسُس شعر گٮ۪وان، بہٕ اوسُس گٮ۪وان خوشیو سبب۔ أسۍ چھِ وٕنکٮ۪س مسجدِ قُبہٕچ تعمیٖر کران، تہٕ رسوٗلِ رحمت صلی اللہ علیہ وسلم، بہٕ گوٚوُس یورٕ کنہِ ہٮ۪تھ، اورٕ آیہِ رسوٗلِ رحمت صلی اللہ علیہ وسلم، مےٚ ہسا ٲس یَتھ سرِ مُبارکس کھٔژمٕژ گرٕد، رسوٗلِ رحمت صلی اللہ علیہ وسلم اوٚنُس بہٕ بُلٲیِتھ، اَتھ سرِ مُبارکس تُجِکھ یہِ گرٕد تھوٚد۔ پتہٕ فرمووُکھ، اے یاسر رضی اللہ تعالیٰ عنہ، چون کیٛاہ آسہِ حال تَمہِ ساتَن، ییٚمہِ ساتَن ژےٚ بٲغی گروہ کیٛاہ کَری شہیٖد؟ حضرت عمار وَنے أمِس، رسول اللہ صلی اللہ علیہ وسلمن فرمایَکھ ٹاٹھۍ نبی صٲب، وُنہِ حض وُچھ نہٕ مےٚ کِہیٖنۍ، مٲلۍ تہِ وُچھ نہٕ کِہیٖنۍ، ماجہِ تہِ وُچھ نہٕ کِہیٖنۍ، مےٚ تہِ چھُنہ تیٚلہِ کِہیٖنۍ وُچھُن؟ سانی یوت خٲطرٕ چھُ، اَسی یوت چھا اسلام کوٚرمُت اَتَس؟ حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ چھُ خۄش گژھان یہِ بشارت بوٗزِتھ کہِ بہٕ تہِ گژھٕ، بہٕ چھُس شہیٖدن منٛز شٲمِل۔ اور حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس دورِ مُقدسس منٛز چھُ حضرت عمار بن یاسر تہِ رضی اللہ تعالیٰ عنہ شہیٖد سپدان۔ گویا کہِ جنتس اندر دٲخل کرن، پنُن پان دٲخل کرنہٕ خٲطرٕ چھُ پنٕنۍ زُو جان چھپہِ دِنۍ حق کہِ خٲطرٕ۔ أسۍ کیٛاہ ہٮ۪کو جنتٕچ اُمید تھٲیِتھ؟ أسۍ کیٛاہ ہٮ۪کو جنتس ہلم دٲرِتھ؟ أسۍ چھِنہٕ پنُن عیال ہٮ۪کان سُدٲرِتھ، أسۍ چھِنہٕ پنُن زُو ہٮ۪کان سُدٲرِتھ، پنُن جان ہٮ۪کان سُدٲرِتھ۔ أسۍ چھِنہٕ پننِس پانس اصلاح کران، أسۍ چھِنہٕ پننِس گرٕ بارس اصلاح کران، أسۍ چھِنہٕ پنُن معاشرس اصلاح کران۔ أسۍ کتھ ہٮ۪کو جنتٕچ اُمید تھٲیِتھ، بجہِ بجہِ اُمید تھٲیِتھ؟ أسۍ کیٛاہ ہٮ۪کو ؤنِتھ، أسۍ چھِ رسوٗلِ رحمت صلی اللہ علیہ وسلم داغدار؟ أسۍ کیٛاہ ہٮ۪کو شفاعتٕچ اُمید تھٲیِتھ؟ أسۍ چھِ دُنیہی یِم تہِ معاملات چھِ، دُنیہٕکۍ یِم تہِ چیٖز چھِ، یِمن منٛز منہمک گٔمٕتۍ، یِمن منٛز گرٛوہ گٔمٕتۍ، أسۍ چھِ دُنیاہن ؤلمٕتۍ۔ أسۍ کیٛاہ ہٮ۪کو جنتٕچ اُمید تھٲیِتھ؟ اَوَے چھِ اَمہِ پتہٕ یۄس آیہ مُبارکہ چھِ، سۄ چھِ دُنیاہَس مُتعلِق، لا تغرنک تقلب الذین کفروا فی البلاد۔ لا تغرنک، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یَنہٕ تۄہہِ دھوکھس منٛز تھایہِ، اَمہِ آیہ مُبارکہٕ پتہٕ چھِ یہِ آیہ مُبارک، لا تغرنک، اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یَنہٕ تۄہہِ دھوکھس منٛز تھایہِ، تقلب الذین کفروا، یِمن کٲفرن ہُنٛد شہرن منٛز یہِ پھیرُن تھورُن، یَنہٕ تۄہہِ یہِ دھوکھس منٛز تھایہِ۔ حالانکہ رسول رحمت صلی اللہ علیہ وسلم کتہِ تھایا یہِ چیٖز دھوکھس منٛز کہِ سُہ وٕچھِ ہا کٲفرن ہُنٛد یہِ پھیرُن تھورُن، کٲفرن ہٕنٛدۍ یِم باغات، کٲفرن ہٕنٛدۍ یِم مال جاداد، کٲفرن ہٕنٛز یِم بلڈنگ، کٲفرن ہٕنٛدۍ یِم سوارِ۔ رسول رحمت صلی اللہ علیہ وسلم کتہِ تھایا یہِ چیٖز دھوکھس منٛز؟ یہِ آو ڈائریکٹلی خطاب کمن؟ پیغمبر کریم صلی اللہ علیہ وسلمن۔ عمومی خطاب چھُ یہِ پوٗرٕ اُمتس۔ اصل خطاب چھُ یہِ اسہِ، یِم دُنیاہس منٛز منہمک آسن گٔمٕتۍ، تِمن خٲطرٕ چھُ یہِ خطاب، ینہٕ تۄہہِ یہِ دُنیاہُک لوہ لانگر دھوکھس منٛز تھایہِ، تقلب الذین کفروا فی البلاد، ینہٕ تُہۍ ٲسِو وٕچھان شہرس منٛز اسرائیلٕچ یہِ ٹھاٹھ پھاٹھ، ینہٕ تُہۍ ٲسِو شہرن منٛز وٕچھان امریکہٕچ یہِ تَتِچ ٹیکنالجی وٕچھِتھ ٲسِو تُہۍ یِمنٕے چیٖزن کُن منہمک گژھان، ینہٕ تُہۍ امیٖرن ہٕنٛز یِم بلڈنگہٕ وٕچھِتھ ٲسِو یِمنٕے چیٖزن کُن منہمک گژھان، یہِ چھُ دھوکُک سامان۔ اصل زندگی کیٛاہ چھو؟ ٲخرتٕچ زندگی۔ حالانکہ رسول رحمت صلی اللہ علیہ وسلم چھُ یہِ ڈائریکٹلی خطاب، عمومی خطاب چھُ یہِ انڈائریکٹلی کتھ؟ اُمتس۔ پیغمبر کریم صلی اللہ علیہ وسلمن کیٛازِ چھُنہٕ یہِ خطاب؟ پانہٕ چھُ رسول رحمت صلی اللہ علیہ وسلم فرماوان، حضرت فاطمہ کران بیان، رسول اللہ صلی اللہ علیہ وسلم فرمو، ناولت رسول اللہ صلی اللہ علیہ وسلم کسرة من خبز شعير۔ فرماوان کہِ بہٕ ہسا گٔیَس اَکہِ ساتہٕ رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِس دربارس منٛز، مےٚ نی اکھ ژۄچہِ کھنٛڈ۔ کیٛاہ نِیَم؟ لۄکٕٹ اکھ ژۄچہِ کھنٛڈ پیغمبر کریم صلی اللہ علیہ وسلم ہدیس منٛز کٔرٕم پیش۔ فقال، رسول رحمت صلی اللہ علیہ وسلم فرمو مےٚ، هذا أول طعام أكله أبوك منذ ثلاثة أيام۔ اے فاطمہ رضی اللہ تعالیٰ عنہا، ژےٚ چھے پتہ، چٲنِس بابہٕ صٲبس چھِ آز ترٛیٚیہِ دۄہہِ پتہٕ یہِ ژۄچہِ کھنٛڈ تناوُل۔ ترٛٮ۪ن دۄہن کھیوٚو نہٕ رسول رحمت صلی اللہ علیہ وسلمو، ترٛٮ۪ن دۄہن میلیو نہٕ کِہیٖنۍ۔ ترٛیٚیہِ دۄہہِ دیُتُتھ اے فاطمہ ژےٚ یہِ ژۄچہِ کھنٛڈ مےٚ، یہِ چھِ آز مےٚ کیٛاہ کَرٕنۍ؟ ترٛیٚیہِ دۄہہِ تناوُل۔ پیغمبر کریم صلی اللہ علیہ وسلمن کتہِ کرِ ہا دُنیا پانس کُن مٲیِل؟ تِم کتہِ گژھان دُنیاہس منٛز منہمک؟ یہِ چھُ اصلی ڈائریکٹلی خطاب کمن؟ یتھ اُمتس۔ اوے چھُ برونٛہہ کُن یِوان فرماونہٕ، لا يغرنك تقلب الذين كفروا في البلاد۔ ینہٕ تۄہہِ ہرگز آسہِ کٲفرن ہُنٛد ٹھاٹھ پھاٹھ، تۄہہِ آسہِ یہِ دھوکھس منٛز تراوان، متاع قليل، یہِ چھُ واریاہ کم۔ ختم گژھن وول سامان۔ ثم مأواهم جهنم وبئس المهاد۔ اور تمہِ پتہٕ چھُ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم یِمن کٲفرن، ثم مأواهم جهنم، یِہنٛدِ خٲطرٕ چھُ جہنم، وبئس المهاد، اور سُہ چھُ واریاہ بُرٕ ٹھِکانہٕ، سُہ چھُ واریاہ خطرناک ٹھِکانہٕ، سُہ چھُ واریاہ رُسوا گژھن وول ٹھِکانہٕ، یُس ٲخرس منٛز اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم یِہنٛدِ خٲطرٕ یُس یہِ ٹھِکانہٕ تیار کرنہٕ چھُ۔ یہِ چھُ متاع قلیل، یہِ چھُ معموٗلی دھوکُک سامان۔ دُنیاہَس منٛز ٲسۍتن اِنسانَس خبر کۭژاہ تہِ دولت، دُنیاہَس منٛز ٲسۍتن اِنسانَس خبر کۭتیاہ تہِ عیش و عشرتٕکۍ سامان، مگر اَکہِ نتہٕ اَکہِ دۄہ چھِ یِم عیش و عشرت پٮ۪وان سٲری أتی ترٛاوٕنۍ۔ یِم چھِ دھوکٕکۍ سامان، یِم چھِ اَکہِ نتہٕ اَکہِ دۄہ ختم گژھن وٲلۍ ٹاٹھہِ نبی صلی اللہ علیہ وسلم۔ اصل چھُ یِہنٛدِ خٲطرٕ ٹھِکانہٕ کُس؟ جہنم۔ اور بیٚیِس آیہِ مُبارکس منٛز چھُ اللہ تعالیٰ بیان فرماوان، قل هل أنبئكم بالأخسرين أعمالا۔ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، کیٛاہ بہٕ ونہٕ تۄہہِ ساروی کھۄتہٕ خسارس منٛز پٮ۪نہٕ وٲلۍ کۄم انسان چھِ؟ الذين ضل سعيهم في الحياة الدنيا۔ تِم چھِ ساروی کھۄتہٕ زیادٕ خسارس منٛز، تِم چھِ ساروی کھۄتہٕ زیادٕ خسارٕ تُلن وٲلۍ۔ یِم کیٛاہ آسن؟ الذين ضل سعيهم في الحياة الدنيا، یِہنٛز سٲرٕے تکہٕ دو، یِہُنٛد سورُے وۄتھُن بِہُن، یِہنٛز سارے چالہٕ، یِہُنٛد سورُے دٮ۪ماغ، یِہُنٛد سورُے قلم، یِہنٛدۍ قدم، یِہنٛدۍ اَتھٕ، یِم سورُے تکہٕ دو آسن کران کمہِ خٲطرٕ؟ دُنیا خٲطرٕ۔ صرف آسن سونٛچان دُنیا۔ راتس آسن شۄنٛگان تہٕ دُنیا، دۄہس آسن سونٛچان تہٕ دُنیا۔ ہر وقتہٕ آسن سونٛچان کمیُک؟ دُنیہُک۔ يحسبون أنهم يحسنون صنعا۔ پتہٕ آسن خیال کران کہِ أسۍ چھِ واریاہ بہتریٖن ٹریکس پٮ۪ٹھ، أسۍ چھِ بہتریٖن وتہِ پٮ۪ٹھ، أسۍ چھِ بہتریٖن خیالس پٮ۪ٹھ، أسۍ چھِ بہتریٖن تکہٕ دو کران، اسہِ چھُ واریاہ تگان، اسہِ کوٚر واریاہ زٔمیٖن جمع، اسہِ کوٚر واریاہ جایداد جمع، مےٚ چھُ فلٲنۍ سُہ چھُم انجینئر، مےٚ چھُ فلٲنۍ سُہ چھُم ڈاکٹر، مےٚ چھُ فلٲنۍ سُہ چھُ بوٚڑ بار کیٛاہ تامَتھ۔ پتہٕ آسن یِم چیٖز تھٮ۪کان۔ ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یِم چھِ ساروی کھۄتہٕ زیادٕ خسارٕ تُلن وٲلۍ، تِکیازِ کہِ یِمن ہٕنٛز یہِ زندگی ٲس، یۄس یِم زندگی دِنہٕ ٲس آمٕژ، یِمن ہٕنٛز یُس یہِ تکہٕ دو ٲس، یُس یِمن قلم دِنہٕ اوس آمُت، یۄس یِمن زبان دِنہٕ ٲس آمٕژ، یُس یِمن اَتھٕ دِنہٕ ٲسۍ آمٕتۍ، یُس یِمن بدن دِنہٕ اوس آمُت، یُس یِمن جسم دِنہٕ اوس آمُت، یہِ اوس سورُے اَمہِ خٲطرٕ کہِ یِم کرن یہِ کوٗشش کہِ یُس یہِ اسلام چھُ، یہِ گوٚژھ بُلند۔ یِہٕنٛز سٲرٕے تکہٕ دو گوٚژھ آسٕنۍ، یِہُنٛد وۄتھُن گوٚژھ آسُن اسلام، یِہُنٛد بِہُن گوٚژھ آسُن اسلام، یِہُنٛد نٮ۪بر نیرُن اسلام، اندر اژُن اسلام۔ ہر وقتہٕ گژھن یِم آسٕنۍ صرف کیٛاہ ونان؟ اسلام۔ أسۍ کیٛاہ ونو اسلام؟ أسۍ کُس اسلام ونو؟ ییٚتہِ چھُ مول پران نٮ۪ماز، یہِ چھُنہٕ ہٮ۪کان صُبحس نیٚچوِس ؤنِتھ، ژٕ کیٛازِ چھُکھ نہٕ نٮ۪مازِ یِوان؟ یہِ چھُ دپان، مےٚ پٔر نٮ۪ماز، یہِ گژھِ میٛانی نٮ۪مازِ پٮ۪ٹھ شاید جنتس۔ اگر کُنہِ جایہِ کانٛہہ نیٚچوٗ چھُ کُنہِ ساتہٕ کُنہِ مجلِس منٛز کانٛہہ دیٖنٕچ کَتھ وَنان، أمِس چھُ مول وَنان، ژےٚ کھوٚت یہِ دیٖن اَٹَس۔ اگر کُنہِ ساتہٕ مول چھُ آسان کُنہِ جایہِ کانٛہہ دیٖنٕچ کَتھ کَران، نیٚچوٗ چھُس وَنان، ژےٚ کھوٚت یہِ دیٖن اَٹَس۔ تَتہِ یی نہٕ نٮ۪مازَن مُتعلِق پرٛژھنہٕ۔ تَتہِ یی گۄڈٕ سوال، یِم ترٛےٚ سوال قبرِ اندر کرنہٕ یِن، تِم یِن گۄڈٕنیتھٕے، ما ربک، چون رب کُس چھُ؟ ما نبیک، چون نبی کُس اوس؟ ما دینک، ما دینک مطلب امہِ دیٖنِ اسلام کہِ خٲطرٕ کیٛاہ کوٚرُتھ ژےٚ؟ ژےٚ قلم اوسُے چلان اصل، یہِ اوسا دیٖنِ اسلام خٲطرٕ چلان کِنہٕ یہِ اوس رُشوت خوری خٲطرٕ چلان؟ چٲنۍ زبانَے ٲس بہتریٖن چلان، یہِ ٲسا چاپلوسی خٲطرٕ چلان کِنہٕ یہِ ٲس دیٖنِ اسلام کہِ اشاعت خٲطرٕ چلان؟ ژےٚ بہتریٖن نُندٕ مون جسم اوسُے اَسہِ دیُتمُت، یہِ کَمہِ خٲطرٕ اوس؟ چٲنۍ قدم کَتھ کُن ٲسۍ گژھان؟ چٲنۍ اَتھٕ کَتھ کُن ٲسۍ گژھان؟ تَتہِ یی پرٛژھنہٕ اَتھ اَمہِ اسلام کہِ خٲطرٕ کیٛاہ؟ اَوَے چھِ کٔر، یۄس مےٚ آیے مُبارکہ تِلاوت کٔر، یَتھ منٛز تہِ آیہِ یِہے کَتھ وَننہٕ کہِ یِمَن دیٖنِ اسلام کہِ سربُلندی خٲطرٕ، یِمَن حق کہِ خٲطرٕ پَنٕنۍ مال، پَنٕنۍ جان، پَنٕنۍ گَرٕ، پَنُن سورُے ٹھِکانہٕ پیٚیہِ ترٛاوُن، پَنٕنۍ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز اَمہِ حق کہِ خٲطرٕ یِن تکلیٖف تِمَن دِنہٕ، پَتہٕ یِن مارنہٕ یا تِم مارَن کٲفِرَن، تِہِنٛدِ خٲطرٕ چھُس بہٕ گارنٹی دِوان کہِ تِمَن چھِ جنتٕچ بشارت، تِہِنٛدۍ گۄناہ مِٹاوٕ بہٕ۔ اور اللہ تعالیٰ بیان فرماوان، لا يغرنك تقلب الذين كفروا في البلاد متاع قليل ثم مأواهم جهنم وبئس المهاد۔ اے ٹاٹھہِ نبی صلی اللہ علیہ وسلم، یُس تۄہہِ یہِ کٲفرن ہُنٛد یُس ٹھاٹھ باٹھ وٕچھان چھِو، اتھ کُن مہٕ گٔژھِو تُہۍ کینٛہہ۔ یہِ چھُ محض دھوکُک سامان۔ ٲخٕر چھُ یہِ کہِ یِمن چھُ جہنمس اندر دٲخل سپدُن، یِہُنٛد ٹھِکان چھُ جہنم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ہٕنٛدِ خٲطرٕ چھُ سُہ جہنم، ییٚمہِ نِش پیغمبر، ییٚمہِ سۭتۍ اللہ تعالیٰ ہن بیان فرموو یتھ متعلق، فاعترفنا بذنوبنا فهل إلى خروج من سبيل۔ فرموو حضرت اللہ جل شانہ ہن فرموو کہِ ییٚمہِ ساتن جہنمی یِن جہنمس اندر تراونہٕ، ییٚمہِ ساتہٕ یِم جہنمس اندر یِن تراونہٕ، پتہٕ کرن یِم عرض اللہ تعالیٰ ہس کُن، فاعترفنا بذنوبنا، اے پروردگار، اسہِ چھِ اعتراف کران، اسہِ کٔمٕتۍ چھِ گۄناہ دُنیاہس منٛز کٲفی، اسہِ کٔرۍ گۄناہ، اسہِ یۄس سٲرٕے تقدو کٔر، أسۍ ٲسۍ صرف پننہِ دُکانہٕ خٲطرٕ کران، أسۍ ٲسۍ صرف پننیو نوکریو خٲطرٕ کران، أسۍ ٲسۍ صرف پنُن مکان بناوان، أسۍ ٲسۍ صرف مال و جائیداد جمع کران، اسہِ گٔے غلطی، اسہِ کٔر نہٕ چانہِ دیٖنِ اسلام خٲطرٕ کانٛہہ تقدو۔ فاعترفنا بذنوبنا، أسۍ چھِ پننٮ۪ن گۄناہن ہُنٛد اعتراف کران۔ فهل إلى خروج من سبيل، مگر وۄنۍ کر تہٕ اسہِ کانٛہہ سبیٖلا، اسہِ کر تہٕ ییٚمہِ عذابہٕ منٛز، یہِ عذاب کر تہٕ اسہِ نِش دوٗر۔ بیٚیہِ آیہِ مُبارکس منٛز بیان فرماوان، يريدون أن يخرجوا من النار وما هم بخارجين منهم ولهم عذاب مقيم۔ بیٚیِس آیہِ مُبارکس منٛز اللہ تعالیٰ بیان فرماوان کہِ یِم آسن یژھان کہِ اسہِ گژھِ وۄنۍ ییٚمہِ عذاب نِش نٮ۪بر کڑٕنۍ، حالانکہِ یِم یِن نہٕ ہرگز تہِ امہِ منٛز نٮ۪بر کڑنہٕ۔ اور حدیث مبارکس منٛز چھُ آمُت، پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ییٚلہِ یِمن جہنمین یی تتہِ کھٮ۪ن دِنہٕ، پیغمبر کریم صلی اللہ علیہ وسلم فرموو، گۄڈٕنیُکُے عذاب یُس جہنمیس ساروی کھۄتہٕ کم عذاب تتہِ آسہِ، ساروی کھۄتہٕ کم عذاب، سُہ آسہِ بوٗٹ آسہِ تٔمِس کتھ منٛز؟ جہنمس منٛز۔ بقایت آسہِ نہٕ سُہ جہنمس منٛز، تٔمِس آسہِ نار کوتس تامتھ؟ صرف بوٗٹس تام۔ یہِ چھُ صحیح بخاریُک حدیث، مسلمس منٛز تہِ چھُ یہِ حدیث۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ کم عذاب آسہِ أمسٕے شخصس، اور یہِ نارٕچ یۄس یہِ شدت آسہِ، یہِ آسہِ ییٖژاہ خطرناک۔ رسول رحمت صلی اللہ علیہ وسلم فرموو کہِ یہِ کھالہِ أمِس کاڈٮ۪ن گرٛکھ، تِتھ پٲٹھۍ یِتھ پٲٹھۍ لیٚجہِ چھِ کھسان، بتہٕ لیٚجہِ کتھ پٮ۪ٹھ گرٛکھ؟ اتھ نارس پٮ۪ٹھ۔ یِتھ پٲٹھۍ کُنہِ ہانڈِ چھِ گرٛکھ کھسان نارس پٮ۪ٹھ، پیغمبر کریم صلی اللہ علیہ وسلم فرموو، یِتھے پٲٹھۍ آسہِ أمۍ سٕنٛدٮ۪ن کاڈٮ۪ن چلان گرٛکھ۔ رسول رحمت صلی اللہ علیہ وسلم فرموو، یہِ آسہِ خیال کران شاید چھُ جہنمس اندر ساروی کھۄتہٕ زیادٕ عذاب کٔمِس؟ أمسٕے یوت۔ حالانکہِ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ساروی کھۄتہٕ کم عذاب آسہِ أمسٕے شخصس۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو بیٚکِس حدیث مبارکس منٛز، فرموو کہِ يلقى على أهل النار الجوع۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، یِمن جہنمین یِیہِ بۄچھِ ہٕنٛز اکھ عذاب تہِ ترٛاونہٕ کتھ منٛز؟ جہنمس اندر۔ یِم آسن بۄچھِ بۄچھِ کران، پروردگار، اسہِ دِ تہٕ وۄنۍ کھٮ۪نہٕ خٲطرٕ۔ فيضلع ما هم فيه من العذاب۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، یہِ بۄچھِ روزِ واریاہس کالس۔ واریاہس کالس آسن یِم اکھ جہنمس اندر دزان، بیٚیہِ آسن ژھانڈان کھٮ۪ن۔ پتہٕ فرمووُکھ، فيستغيثون فيغاثون۔ امہِ پتہٕ کرن یِم التجا، یِم جہنمٕکۍ یِم داروغ آسن، یِم جہنمٕکۍ یِم انتظامیہ آسن، یِمن کرن یِم التجا کہِ اسہِ گوٚژھ کھٮ۪نہٕ خٲطرٕ۔ فيغاثون، پیغمبر کریم صلی اللہ علیہ وسلم فرموو، یِہُنٛد یہِ التجا یی قبوٗل کرنہٕ۔ بطعام من ضريع، یِمن یی مہمان نوٲزی کرنہٕ تمہِ ضریع کھٮ۪نہٕ سۭتۍ، یُس کٔنٛڈۍ دار کھٮ۪ن آسہِ، یُس نہٕ حلقہٕ بۄن وسٲنی آسہِ، لا يسمن ولا يغني۔ یہِ آسہِ یوٗت زہر، یوٗت کٔنٛڈۍ دار، یوٗت بدبوٗ دار کھٮ۪ن، لا يسمن ولا يغني من جوع، یُس نہٕ یِمن یِہنٛدِس جسمس نہ دِیہِ کانٛہہ تر و طاقت، ولا من جوع، نہ ہیٚکہِ بۄچھے ژٔلرٲیِتھ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، امہِ پتہٕ ونن یِم بیٚیہِ یِمن انتظامیہس، یۄس یہِ انتظامیہ آسہِ جہنمس پٮ۪ٹھ بِہِتھ، یِمن کرن عرض کہِ اسہِ کیٛاہ کھٮ۪نا دِتُکھ یہِ؟ امہِ سۭتۍ گوٚو اسہِ واریاہ تکلیف۔ فيستغيثون بطعام، بیٚیہِ کرن یِم التجا، فيغاثون بطعام ذي غصة۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ییٚلہِ یِم دوٚیمہِ لٹہِ بیٚیہِ التجا کرن، یِمن یی تمہِ پتہٕ دوٚیِم کھٮ۪ن چٮ۪ن دِنہٕ، سُہ آسہِ ذو غصة، سُہ کھٮ۪ن یُس نہٕ ہٹہِ بۄن آسہِ وسان۔ ذو غصة چھِ ونان تتھ، یُس نہٕ کیٛاہ آسہِ وسان ہٹہِ بۄن، یُس ۂٹسٕے پٮ۪ٹھ آسہِ لٲرِتھ گژھان۔ فيذكرون أنهم كانوا يجيرون الغصص في الدنيا بالشراب۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، ییٚمہِ ساتہٕ یِمن یہِ کھٮ۪ن یی دِنہٕ، ییٚمہِ ساتہٕ یِمن حلقس پٮ۪ٹھ پھسہِ، یِم کرن امہِ پتہٕ یہِ عرض کہِ أسۍ ٲسۍ دُنیاہس منٛز ییٚلہِ اَسہِ کانٛہہ چیٖز پھسان اوس ۂٹِس پٮ۪ٹھ، أسۍ ٲسۍ پتہٕ تتھ پٮ۪ٹھ چٮ۪وان ترٛیش، ترٛیشہِ سۭتۍ ٲسۍ سُہ والان بۄن۔ امہِ پتہٕ کرن یِم یِمنٕے، یِم امِکۍ انتظامیہ آسن، تِمن کرن عرض کہِ اسہِ ہسا گوٚژھ کینٛہہ کھٮ۪ن چٮ۪نُک، أسۍ والہو یہِ کانٛہہ کھٮ۪ن چیٖزا، أسۍ والہو یہِ کھٮ۪ن چٮ۪ن بۄن۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، امہِ پتہٕ یی یِمن دِنہٕ بالشراب، چٮ۪نہٕ خٲطرٕ کانٛہہ چیٖز، فيرفع إليهم الحميم بكلاليب الحديد۔ پیغمبر کریم صلی اللہ علیہ وسلم فرموو، یُس یِمن یُس یہِ گرمی ہُنٛد سُہ عٲرق آمُت آسہِ، سُہ عٲرق یی جمع کرنہٕ۔ رسول رحمت صلی اللہ علیہ وسلم فرموو، یہِ یی بكلاليب الحديد، شِشتٕرو بانن منٛز یِنہٕ۔ شِشتٕر بانن منٛز یی یِمن برونٛہہ کُن اننہٕ۔ فَإِذَا دَنَتْ مِنْ وُجُوهِهِمْ، ییٚلہِ یہِ یِمن پننٮ۪ن بُتھٮ۪ن برونٛہہ کُن نِن یہِ عٲرق پنُن، رسول رحمت صلی اللہ علیہ وسلم فرمو، شَوَّتْ وُجُوهُهُمْ، یِہِنٛدۍ بُتھۍ یِن بُزنہٕ اَمہِ شدت کہِ سۭتۍ، یُتھ آسہِ گرم، یُتھ آسہِ اَمِچ شدت، یِہِنٛدۍ یِم بُتھۍ یِن بُزنہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم فرمو، مگر ترٛیش تہِ آسہِ یِم زبردست، یِم گژھن مجبوٗر یہِ چٮ۪نہٕ خٲطرٕ۔ فَإِذَا دَخَلَتْ بِبُطُونِهِمْ، ییٚلہِ یِم یہِ چٮ۪ن، ییٚلہِ یہِ یِہِنٛدٮ۪ن شِکمن منٛز وَسہِ، ییٚلہِ یہِ یِہِنٛدٮ۪ن شِکمن منٛز وَسہِ، قُطِعَتْ مَا فِي بُطُونِهِمْ، یہِ ژَٹہِ أنٛدرٕ یہِ سورُے کینٛہہ، یہِ أنٛدرٕ یِمن آسہِ، أنٛدرم آسہِ، میادٕ آسہِ، یہِ کینٛہہ أنٛدرٕ أمِس وُستخان آسہِ، سُہ یی سورُے صاف کران۔ اَمہِ پتہٕ حض فرمو پیغمبر کریم صلی اللہ علیہ وسلم، فَيَقُولُونَ ادْعُوا خَزَنَةِ جَهَنَّمَ، پیغمبر کریم صلی اللہ علیہ وسلم فرمو، یِم کرن اَمہِ پتہٕ بیٚیہِ التجا یِمنٕے، یۄس انتظامیہ آسہِ اَتھ کَتھ جہنمس، یِم اَتھ ملائکۃ المقربین آسن، یِم یہِ سنبھالان آسن، یِمن کرن عرض کہِ اَسہِ کیٛاہ دِتُکھ یہِ؟ اَسہِ اَمہِ سۭتۍ واریاہ تکلیف گوٚو۔ فَيَقُولُونَ، یِمن وَنن پتہٕ یِم ملائک، أَلَمْ تَكُ تَأْتِيكُمْ رُسُلُكُمْ، کیٛاہ تۄہہِ کُن ٲسۍ نا رسول اَمہِ برونٛہہ آمٕتۍ کِہیٖنۍ؟ تۄہہِ اوس نا رسول خدا صلی اللہ علیہ وسلمو تبلیغ کوٚرمُت کِہیٖنۍ؟ تۄہہِ منٛز اوس نا قرآن مقدس موجود کِہیٖنۍ؟ تۄہہِ منٛز ٲس نا احادیث چہِ کِتاب موجود کِہیٖنۍ؟ تۄہہِ اوس نا قرآن مقدس طاقچن پٮ۪ٹھ تُلِتھ تھوٚومُت؟ تُہۍ ٲسِو نا ہسٹری پران، فزکس پران، کیمسٹری پران، بیالجی پران، بقایت کتاب پران؟ قرآن مقدس اوسوٕ نا تۄہہِ گرن منٛز؟ تِمن فرماوان، حدیث مبارکس منٛز چھُ آمُت، تِم فرماونکھ، کیٛاہ تۄہہِ نِش ٲسۍ نا رسول آمٕتۍ؟ اَسہِ نِش آیہِ نہٕ حقیٖقتاً رسول، مگر اَسہِ نِش کیٛاہ چھُ موجود؟ قرآن مقدس۔ اَسہِ یی وننہٕ، تۄہہِ نِش اوس نا قرآن مقدس؟ أَلَمْ تَكُ تَأْتِيكُمْ رُسُلُكُمْ بِالْبَيِّنَاتِ، کیٛاہ واضح نشٲنی ہٮ۪تھ ٲسۍ نا تۄہہِ کُن رسول آمٕتۍ کِہیٖنۍ؟ قَالُوا بَلَىٰ۔ یِم جہنمی ونن، آ، بَلَىٰ، کیٛازِ ٲسۍ نہٕ آمٕتۍ؟ قَالُوا فَادْعُوا وَمَا دُعَاءُ الْكَاذِبِينَ إِلَّا فِي ضَلَالٍ۔ یِم ونکھ، تُلِو، دِیِو ٹانٛگہٕ، کۭژاہ ٹانٛگہٕ، ییٖژاہ تۄہہِ خۄش گژھنو، دِیِو ٹانٛگہٕ۔ آز چھُو نہٕ تۄہہِ ییٚتہِ بوزن وولا، دِیِو ٹانٛگہٕ اوٗرۍ۔ فَيَقُولُونَ، قَالَ فَيَقُولُونَ، رسول رحمت صلی اللہ علیہ وسلم فرمو اَمہِ پتہٕ، ادْعُوا مَالِكًا، یِم ونن اَمہِ پتہٕ یِمنٕے انتظامیَس کہِ وۄنۍ چھِنہٕ أسۍ تۄہہِ ونان، وۄنۍ چھِ أسۍ ونان کہِ سون یہِ التجا نیٖتو کٔمِس؟ حضرت اللہ جل شانہس۔ یا اَسہِ نیٖتو تٔمِس قریب، أسۍ کرہا پانے التجا، ادْعُوا مَالِكًا، أسۍ ونہا پروردگارس۔ فَيَقُولُونَ، اَمہِ پتہٕ اللہ تعالیٰ ٹوٹھ نبی صلی اللہ علیہ وسلم بیان فرماوان کہِ اَمہِ پتہٕ حض کرن یِم ناد، اَمہِ پتہٕ حض کرن یِم دعا، فَيَقُولُونَ يَا مَالِكُ، اے پروردگار، لِيَقْضِ عَلَيْنَا، اَسہِ دِتہٕ موتٕے وۄنۍ، أسۍ مرہاو، أسۍ گژھہاو میٚژِ سۭتۍ میٚژا، اَسہِ دِتہٕ موتٕے۔ قَالَ إِنَّكُمْ مَاكِثُونَ، یِمن یی اللہ تعالیٰ سٕنٛدِ طرفہٕ یہِ ندا کہِ تۄہہِ چھُو وۄنۍ ہمیشہِ ہمیشہِ کیٛاہ أتھۍ منٛز، تُہنٛدِ خٲطرٕ چھُ یِہوٚے ہمیشہِ خٲطرٕ ٹھِکانہٕ۔ بس بہٕ کرٕ ییٚتھۍ پٮ۪ٹھ اکتفا۔ اللہ تعالیٰ سُنٛد چھُ دعا سُہ دِیِن بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سٲری سٲنۍ گۄناہ معاف، سٲنۍ صغیرہ کبیرہ گۄناہ معاف، لۄکٕٹۍ بٔڑۍ گۄناہ کٔرِن معاف، سانٮ۪ن والدینن ہٕنٛدۍ گۄناہ کٔرِن معاف، سانٮ۪ن بیمارن کٔرِن شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا، یِم گرن اندر بیمار تِمن شفا، یِم حٲضرن اندر بیمار تِمن شفا، یِم حٲضرن اندر بیمار تِمن شفا، سانٮ۪ن امواتن کٔرِن مغفرت، سانٮ۪ن لواحقینن کٔرِن مغفرت، میٲنِس والد صٲبس کٔرِن مغفرت، جنت الفردوس کٔرِنکھ عطا، جنت النعیم کٔرِنکھ عطا، کروٹ کروٹ کٔرِنکھ جنت عطا۔